اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس سِکِستھ، سبجیکٹ چھُ کٲشُر، سبقُک عنوان چاٹھ۔ سبقہٕ بۄنہٕ کَنہِ چھُ کینٛہہ کٲشُر لفظ اَمہِ سبقٕکۍ حوالہٕ۔ تُہۍ کھوٗلِو پنٕنۍ کِتاب، پیج نمبر 33 کٔڑِو تُہۍ۔ یَتھ لیسنَس منٛز چھِ ترٛےٚ کریکٹر، یِڈل، شالہٕ تہرت، شوٚد تہٕ تۭر۔ أسۍ پَرو گۄڈٕنیُک پیراگراف یِڈلسٕے مُتعلِق۔ دَپان، اکھ یِڈلا گوٚو اَکہِ دۄہ سالس، نیٚچوٗ تُلُن سۭتۍ۔ سبہِ منٛز ٲسۍ واریاہ جان جان سالر تہِ۔ ییٚلہِ پژھٮ۪ن بتہٕ ترٛووُکھ، یِڈلہِ سُنٛد مٲلۍ پٔتھٕر لٔگۍ دۄن ترٛامٮ۪ن۔ سال اوس مزٕدار، یِڈل اوس وِژھ وِژھ کھٮ۪وان۔ مٔنٛزۍ مٔنٛزۍ اوس نیٚچوِس کُن تہِ نظر نظر دِوان۔ یِڈلہِ سُنٛد نیٚچوٗ اوس بتہٕ مینٛڈۍ جورا کھٮ۪وان تہٕ پٮ۪ٹھٕ ترٛیش داما داما چٮ۪وان۔ مول اوسُس نوٚج کران، مگر سُہ کتہِ وُچھِ ہے، سُہ اوس یٔڈ برنس کُن لوٚگمُت۔ ٲخٕر نیٚچوٗ کُہُنٛد اوس؟ بتا وتا کھٮ۪تھ ییٚلہِ سالر درٛاے، یِڈلن لٲج نیٚچوِس دُدر تھاپر تہٕ ووٚننس، "ہیو بالا، ژٕ کیٛازِ اوسُکھ بتہٕ کھٮ۪وان کھٮ۪وان چھرا ترٛیش چٮ۪وان؟ ترٛیشہِ دامچہِ جایہِ واتہِ ہے نا بتہٕ میوٚنٛڈ۔ مُلہٕ چور چھُکھ۔" نیٚچوٗ ووٚننس ودان ودان، "ٹاٹھیا، مے کریاو نہٕ غلط۔ ترٛیش چٮ۪نہٕ سۭتۍ ہا چھُ یٔڈ منٛز بتہٕ تہہ بیہان تہٕ أتی چھُ گُتُل کھٮ۪نہٕ یِوان۔" یِڈل مٲلۍ لٲج أمِس بیٛاکھ تھاپر تہٕ ووٚننس، "تاونہٕ زدٕ، مےٚ تہِ ؤنۍ زِ ہے یہِ ژھل، بہٕ فاقے روٗدُس۔" مٲلۍ پٔتھٕر ییٚلہِ گرٕ وٲتۍ، لٔگۍ یٔڈ دادِ سۭتۍ شرنٛگ دِنہِ۔ یِڈلہٕ سٕنٛز خاندارِنۍ ؤژھٕکھ، "کھیٚیِو ییٚلہِ بلایہ، ادٕ کیٛاہ گژھِو؟" نیٚچوٗ ووٚتھُس، کرِ موجی ژھۄپہٕ، "اگر ژٕ تہِ سالس آسہکھ، وٕنکٮ۪نس آسہکھ ژٕ تہِ شرنٛگہٕ دِوان۔" یِڈل۔ یِڈل گوٚو سُہ یُس زَن واریاہ کھٮ۪وان آسہِ، بار بار کھٮ۪وان آسہِ۔ اَکہِ دۄہ گوٚو یہِ یِڈل سالس تہٕ نیٚچوِس تُلُن سۭتۍ۔ سبہِ منٛز ٲسۍ واریاہ جان جان سالر تہِ۔ تہٕ ییٚلہِ بتہٕ ترٛووُکھ، أمۍ مٲلۍ پٔتھٕر یِڈل تہٕ أمۍ سُنٛد نیٚچوٗ لٔگۍ دۄن ترٛامٮ۪ن۔ سال اوس مزٕدار۔ یِڈل اوس وِژھ وِژھ کھٮ۪وان، جلدی جلدی اوس کھٮ۪وان، مٔنٛزۍ مٔنٛزۍ اوس نیٚچوِس کُن تہِ نظر کران۔ یِڈلہِ سُنٛد نیٚچوٗ اوس مینٛڈِ مینٛڈِ کھٮ۪وان، بتہٕ مینٛڈِ مینٛڈِ کھٮ۪وان تہٕ ترٛیش دما درٛما تہِ چٮ۪وان۔ تہٕ سالر ییٚلہِ بَتہ شَتہ کھیوٚوُکھ، سالر درٛاے تہٕ یِڈلن لگٲو پنٛنِس نیٚچوِس دُدر تھاپر، یعنی دُدر تھاپر گوٚو سخت زورٕ سان ترٛٲونَس تھاپر، چپاتھ۔ دوٚپنَس، "ہو بالا، ژٕ اوسُکھ چھرا ترٛیشی چٮ۪وان؟" دوٚپنَس، "نہ ٹاٹھیا، مےٚ نہ اوسُس نہٕ ترٛیش چٮ۪وان کینٛہہ، بہٕ اوسُس بَتہٕ تہِ کھٮ۪وان سۭتۍ سۭتۍ۔" دوٚپنَس، "ژٕ کیٛازِ اوسُکھ ترٛیشی چٮ۪وان؟" تہٕ دوٚپنَس، "ترٛیشہِ جایہِ واتہِ ہے نا بَتہٕ میوٚنٛڈ۔" دوٚپنَس، "نہ ٹاٹھیا، ترٛیشہِ سۭتۍ ہسا چھُ بَتہٕ گُتُل یِوان کھٮ۪نہٕ۔" تہٕ کھوٚت أمۍ سٕنٛدِس مٲلِس شرارت، أمِس یِڈلَس کھوٚت شرارت، لگٲونَس بیٛاکھ تھاپر۔ تہٕ وَدان وَدان ووٚننَس، بٕے فاقے روٗدُس۔ مےٚ تہِ ؤنۍزِ یہِ ژھَل، بہٕ تہِ کھٮ۪مہٕ ہا واریاہ بَتہٕ۔ تہٕ ییٚلہِ گَرٕ وٲتۍ مٲلۍ پٔتٕر زٕ، تہٕ یِمَن کوٚرُن وَتہِ دود، زیٖٹھ دود۔ یِم چھِ شرٛنٛگہٕ دِوان۔ تہٕ دوٚپنَکھ، یِمَن ووٚن پنٛنہِ، مطلب، یُس زَن یِہٕنٛز خانٛداری ٲس أمِس یٔڈلَس، أمۍ ووٚنُکھ، ییٚلہِ پَتہٕ، ییٚلہِ واریاہ کھیوٚو بَلایا اَکھ، اَدٕ کیٛاہ گژھیو؟ تہٕ نیٚچوٗ ووٚتھُس، دوٚپنَس، "کَرِ موجی ژھۄپہٕ۔ اگر ژٕ سالَس آسہَکھ، ژٕ تہِ آسہَکھ وٕنکٮ۪نَس شرٛنٛگ دِوان۔" باقٕے اِنشاء اللہ پَرو صُبحَس۔